حبیب کا دل نہ توڑ ایسے محبت میں اس غریب کا دل۔ امیر بن کے دکھاؤں گا، میرا وعدہ ہے، میں تیری ٹانگ کٹاؤں گا، میرا وعدہ ہے۔ ژھٕنتھ بلاے، گۄڈٕنیتھ لیکھٕ بہٕ حساب۔ تھار گٔے اکھ عدد، بنگلو، گۄڈٕ وَنہٕ ہا بہٕ شاہ رُخ خانَس سُہ مَنت ما چھُے کٕنُن، وۄنۍ گوٚو کٕنہِ نہٕ سُہ کینٛہہ، کیٛازِ تٔمۍ ہیوٚت سُہ پانہٕ اوترَے اوترَے۔ پانہٕ بہٕ بَناو پَنُن بنگلو پنٛنِس آیَس پٮ۪ٹھ۔ گوٚوا یہِ؟ بیٚیہِ گٔے تھار تھاوٕ بہٕ 2 باے 2 کِنہٕ 4، مےٚ باسان ہوٚتٮ۪ن کھسہِ نہٕ، 4 باے 4 کھسہِ ہوٚتٮ۪ن، 2 باے 2 ہیٚکہِ نہٕ کھٔسِتھ کینٛہہ، اس لیے تھاو 4 باے 4۔ ہتا بہٕ زالکھ، زالکھ، زالکھ۔ السلام علیکم۔ حبیبو، ٹھیٖک ہو؟ اصل پٲٹھۍ۔ اصل پٲٹھۍ۔ اَوا، اَوا۔ ژٕ کَتہِ یور صُبحٲے صُبحٲے؟ تو کیٛاہ وَنَے؟ بہٕ آوُس یَپٲرۍ ہوٚتٮ۪س روٚٹُس چانیو یِمو قرض دارو۔ تو خۄدا ژانتن گرٕ، یِمن دِتُس یِم پونٛسہٕ زٕ۔ ہتا واے لگے، اَسہِ ووٚنمُت پرٛانیو، بھکھاری بسا نہیں گاؤں چلے آئے۔ نہ گاؤں چلا، نہ گاؤں بسا نہیں، بھکھاری چلے آئے۔ یِم کَرٕ بہٕ کٲم نا، یی اوسُس بہٕ سونٛچان۔ یِم بُلاوَکھ بہٕ اِنشاءاللہ اَکہِ اَکہِ۔ مہربٲنی۔ یِم بُلاوَکھ بہٕ اَکہِ اَکہِ، اَکہِ اَکہِ مۄکلاو بہٕ یِہُنٛد حِساب۔ پَتہ روٗد کیٛاہ مےٚ ییٚتہِ یِہُنٛد۔ یِم چھِنہ مےٚ چانہِ بدلہٕ وۄنۍ رَٹان، یِمن چھُنہ پَے حبیب چھُ أمِس دوس۔ ہتا یِم چھِ بے عقل گٔمٕتۍ، ژٕ وَن تہٕ مےٚ۔ ٹرٛک آو ما ییٚتہِ کٲنٛسہِ کٕنٕنۍ، ٹرٛک بٔڑ پَہَم؟ ژےٚ کَتھ کیٛاہ چھے ٹرٛک؟ ہتا ہٮ۪مہٕ ہا، مےٚ اوس، مےٚ شوق اوس مےٚ ییٚتٮ۪ن تھاوٕ بہٕ آنٛگنَس منٛز۔ مےٚ کیٛاہ ژوٗنٛٹھۍ ٲسۍ آسان۔ یہِ حظ چھُ پرٛانیو ووٚنمُت، دَپان یٔڑ نہٕ پِشاب تہٕ کاوَن صاف۔ ہتا اَدٕ ژےٚ نَے کُنہِ 10 رۄپیَن چھُے، ژٕ کَتھ چھُکھ ٹرٛک دَپان ہٮ۪مہٕ بہٕ؟ ہتا ژٕ ما چھُکھ باورٕ گوٚمُت؟ ژےٚ نا وٕچھُتھ نہٕ میون اَصلی خزانہٕ کینٛہہ۔ یہِ نا نی ژےٚ پَگاہ، ییٚلہِ پَگاہ اِنکَم ٹیکس وٲلۍ سیٚدن سون، مےٚ کَرن یُتُے یُتُے۔ تَمی ساتہٕ نَنی ژےٚ کہِ یہِ کیٛاہ بَلاے چھِ ٲسمٕژ۔ ٹرٛک حظ چھُ عمر فاروق، وَن، وَن، اَہَن۔ ٹرٛک اَکھ۔ ژٕ کیٛاہ لیکھان؟ ٹرٛک۔ بہٕ حظ چھُس لیکھان حِساب، مکان اَکھ، تھار اَکھ، ٹرٛک اَکھ، بیٚیہِ زٔمیٖنَس 34 مَرلہٕ۔ بیٚیہِ کیٛاہ سا چھُس بہٕ دَپان، بِزنِس تہِ ترٛاوو پَنُن کینٛہہ، توتہِ بَناو سُرُف۔ ییٚلہِ ییٖژٕ رۄپیہِ چھے، بِزنِس گژھِ آسُن پَنُن۔ سُرُف بَناو۔ زانہِ بہٕ کَرٕ پونٛسہٕ کھٔٹِتھ، مےٚ تھاو اَکھ وال قرضہٕ نَکھٕ، بیٚیہِ ترٛاو پَنُن بِزنِس۔ قرضہٕ کٔژ لَچھ چھِ مےٚ؟ ییٚتہِ چَلان کَرورَن ہٕنٛز کَتھ۔ اَہَن، تیٚلہِ دیٖزِ ہا گۄڈَے۔ یہِ کیٛاہ، بہٕ بُلاوَکھ یِم، بہٕ بُلاوَکھ۔ بُلاو۔ ژےٚ گٔے مہربٲنی۔ بسم اللہ۔ ژٕ پرٛارِ زِ، مگر ژےٚ سۭتۍ چھِ مےٚ اہم کَتھ کَرٕنۍ۔ کیٛاہ ہو کَتھ؟ ژےٚ سۭتۍ نا، ژٕ کیٛاہ تور ژھانان؟ پَتہٕ وَنے نا، گۄڈٕ بُلاوکھٕے بہٕ یِم۔ بُلاو۔ گۄڈٕ بُلاوہُن یہِ اَکھ۔ ہیلو، السلام علیکم عبدالغنی۔ وعلیکم السلام۔ ہے، سُہ وَن تام یَکھ، سُہ وَن تام کامہِ رَژھا ٲسٕم۔ ییٚکیٛاہ آس، آس۔ وٕچھ سا گوٚو یہِ، فاروقَس تہِ کَرو۔ ہیلو۔ ہیلو۔ او فاروق صٲب، ٹھیٖک چھِو؟ اَوا، اَصٕل پٲٹھۍ۔ ہے، کَتہِ چھُکھ؟ ییٚکیٛاہ گَری چھُس۔ سُہ وَن تامَتھ یہِ ہاکھ ییٚتٮ۪سٕے کامہِ رَژھا۔ ییٚکیٛاہ آس، آس۔ مگر اَکھ کَتھ وَنے، آز کوٚرتھم دِل خۄش۔ ہتا رُکو، رشید تہِ ہا بُلاوُن۔ ہیلو رشیدا۔ او۔ کَتہِ چھُکھ؟ ییٚکیٛاہ گَری۔ ہتا تَلہ یوٗرۍ وَل، سُہ وَن تام۔ ییٚکیٛاہ آس۔ بس۔ یو أکی سر وانہٕ سٲری نا۔ ہتا ژےٚ ما پیوٚو پونٛسہٕ چھُنا؟ تو خۄش کوٚرتھس، بہٕ چھُس دَپان میوٗٹھ کَرَے۔ کر؟ چٲنی کوٚرتھس خۄش۔ ہتا۔ کیٛازِ؟ یہِ قرضہٕ چھُ مرضہٕ، اَکی ساتہٕ تھایَکھ نَکھٕ وٲلِتھ۔ ہتا ژٕ ما چھُکھ بے عقل؟ یِم پَگاہ ہوٚتِس نالَس ترٛاونی تھپھ۔ ژٕ وٕچھ وۄنۍ رۄپیہِ وول، مےٚ گژھِ نہٕ ناو پیوٚن وۄنۍ ییٚتٮ۪ن، مےٚ گژھِ نہٕ کرور پٔتی۔ اہن صحیح، پانہٕ ناو گژھِ منٛدچھاوُن۔ پان گژھِ نہٕ منٛدچھاوُن۔ مےٚ نِش کیٛاہ کٲم ٲس؟ سُہ پَڈُر مہ بَنہِ گُرۍ پَڈُر۔ کیٛاہ حظ یہِ؟ یُس حظ سُہ مکانَس تھپھ۔ نو، بَنہِ کیٛازِ نہٕ، بَنہِ کیٛازِ؟ أچھ گژھن نہٕ لَگٕنۍ، نہ یِژھ رۄپیہِ ہٮ۪تھ أچھ گژھن نہٕ لَگٕنۍ۔ بہٕ حظ چھُے کھوژان۔ ہے، السلام علیکم، وارے چھُوا، دَڑے چھُوا؟ ژےٚ کوٚرُتھ فون، بہٕ چھُس پیش کش۔ ہے، یُتُے کالا، یُتُے کالا۔ بہٕ چھُس پیش کش، بہٕ چھُس پیش کش۔ بہٕ چھُسا پٕلس؟ یہِ چھا مارتول؟ کیُل۔ ہے، نہ حظ۔ یہِ کیٛاہ کتھا چھِ یہِ؟ دوٚپُے بہٕ آوُس، ہم چلے آئے۔ وَن سا کیٛاہ چون حساب، وَن سا اولہٕ پٮ۪ٹھ ٲخرس تام۔ نالس ترٛووُتھ ژٕ مےٚ أتھۍ تھپھ۔ وَن سا مےٚ۔ نہ حظ، 75,000۔ 75,000۔ رَٹ، ژٕ لیکھ أزکہِ پٮ۪ٹھ حساب۔ لیکھ أمۍ سٕنٛدۍ 60۔ تھاو أمِس 5,000 ٹِپ۔ گٔے 80,000۔ ہتا ٹِپ کوٚر یا موتن۔ بَر حظ، گٔے 80,000۔ ہتا ژَٹَتھ 5,000، ژَٹَتھ 5,000، تھاو 70۔ ژَٹ حظ پانٛژھ، تھاو 70۔ 70۔ ہتا غریٖب چھُسا؟ تھاو 60۔ تھاو 60، بھائی، کیٛاہ حظ غریٖب چھا؟ أسۍ حظ والو پیٖنتہِ پیٖنتہِ نکھٕ، یہِ ژٕ پَکان تھاو 60۔ رۄپیَس 5,000 ترٛٲوۍ۔ اگر مےٚ یِم رۄپیہِ چھِ، اگر تِم گُزرے نہٕ بیٚیہِ تھۄکھ مۄکلی، مگر رۄپیہِ مۄکلن نہٕ۔ بس حظ۔ کیٛاہ؟ 60۔ یِم نہِ ژٕ صُبحن یِکھ ژٕ۔ نہ، یہِ مےٚ ؤری ووت بوزان، صُبحن یی، صُبحن یی۔ میٲنِس بروسس پٮ۪ٹھ صُبحن۔ میٲنِس صُبحن یِکھ ژٕ آرام سان، صُبحن نِکھ ژٕ یِم پونٛسہٕ دۄدٕ سۭتۍ چھٔلِتھ۔ ٹھیٖک۔ مۄکلیو نیاے۔ اَدٕ چھِ ٹھیٖک۔ ہے، نہ سا۔ نیر تہٕ رۄبَس حوالہٕ نیر۔ کیٛاہ مورکھا، وۄنۍ ژَکھ نا ژٕ مٔنٛزۍ۔ ہے، نہ حظ۔ علاوٕ۔ ییٚتہِ کیٛاہ بہٕ أنٛدۍ ژاو سا مٔنٛزۍ یے سٲری۔ چلو ٹھیٖک چھُ، 80,000۔ اہن۔ رار یہِ نہٕ یِم باقٕے تہِ۔ نو، مےٚ دوٚپ، ییٚمہِ حساب ژےٚ أمِس فون کریو، بہٕ اوسُس دَپان، ژٕ دِیَکھ شاید أمِس ییٚتھٕے۔ ہتا مےٚ باسان، أسۍ کَرو کٲم۔ آ۔ ییٚتٮ۪ن چھِ مےٚ گژھان مُشکِلی، أسۍ بیٚہمو بۄنہٕ کَنہِ۔ اَدٕ یہِ ژےٚ بہتر آرام باسہِ۔ سان، یہِ ژےٚ بہتر مۄکلاوہوکھ یِم قرض دار۔ یہِ حظ چھُ قرضہٕ گوٚو مرض۔ قرضہٕ گوٚو مرض، وَتھ، وَتھ۔ ہتا وَلہ، بیٚیہِ گٔیے نا مےٚ اَکھ کَتھ مٔشتھٕے وَنٕنۍ۔ یہِ ہا نہٕ، یہِ ہتا، ییٚلہِ بہٕ وۄنۍ ییٖتہن ہُنٛد چارٕ کرنٕے چھُس۔ بِلکُل، اہن حظ۔ ژٕ گٔیاکھ نا مےٚ مٔشتھٕے۔ کیٛاہ حظ؟ کتنا کما لیتے ہیں ان چھوٹے موٹے کاموں سے؟ رۄپیَس 10، 30 ساس حظ چھُس زینان۔ تنخواہ کیٛاہ چھُے؟ حبیبو، 30 ساس حظ چھُم تنخواہ۔ کر تِمن مےٚ تھی فون، یِمن نوکری والٮ۪ن۔ کیٛاہ حظ؟ کر یِمن لیکھٕ، دَپُکھ مےٚ چھَنہٕ ماتحتی کَرٕنۍ، مےٚ چھَنہٕ نوکرگی کَرٕنۍ۔ ژٕ کَرکھا نوکرگی؟ ناو کرٕ ہا نہٕ کینٛہہ۔ Man, your brother is here. Don't worry. Alauddin. لچھ تھاوے ژےٚ بہٕ لچھ۔ گنٹہٕ وٲے تھاوے ژےٚ بہٕ گنٹہٕ وٲے تنخواہ۔ یِمو ٲس مےٚ سختی أنمٕژ۔ کر لگا فون، لگا منیجرس لیکھٕ۔ ہیلو، سلام علیکم۔ ہے، نارک تُہنٛز اتھ نوکری لگُن۔ مےٚ سوٚم۔ مےٚ چھُ دِوان پنُن برادر حبیب لچھ رۄپیہِ تنخواہ۔ بہٕ کرٕ ہا تۄہہِ ماتحتی۔ دوٚپُس، نوکر چھُ ژےٚ؟ بہٕ یِمہٕ نہٕ پگہٕے پٮ۪ٹھ۔ کینٛہہ۔ مےٚ لیکھۍ زیو أتھی آرڈر کینسل۔ آرڈر کینسل، بہٕ یِمہٕ نہٕ کینٛہہ۔ Suspend, suspend. بِلکُل، سسپینڈ کٔرِو مےٚ، سسپینڈ۔ سسپینڈٕے۔ بِہِو رۄبس حوالہٕ۔ دوٚپُن، مےٚ، یہِ کران زارٕ پار، دَپان، نہ حظ، یہِ ہاں، ترٛاٹہٕ چھے، لیکھوسٕے کَران۔ حبیب کیا ہوتے ہوئے؟ بوزان اوسُس، لیکھوسٕے کَڑان، دوٚپ مےٚ، یِم قرض دار آسن پکان، ژٕ تھایکھ ٹِپ باے ٹِپ لیکھِتھ حساب، 20 لچھ لیکھکھ ایکسٹرا۔ 20 ہاو؟ اوا، مکان پور چھُس بہٕ سونٛچان ژےٚ خٲطرٕ، ژےٚ دِمے بہٕ ہوٚتہِ ٹٮ۪نٛگہٕ سیٖر مکان پور بنٲوِتھ۔ آے۔ اوا، کیٛازِ مکان پور گژھِ یہِ آسُن۔ ژےٚ چھُتھا بوٗزمُت سُہ الحبیبی کم ٹُو دُبے؟ السلام علیکم۔ وعلیکم السلام۔ حبیب صٲب، ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ؟ ٹھیٖک، اَصٕل پٲٹھۍ۔ ہے، فون کریٛاوٕ تۄہہِ؟ اوا، کیٛاہ اوس حساب ژےٚ مےٚ؟ ژٕ کر ٹوٹل، ژٕ کیٛاہ اوس؟ ٹوٹل، اکھ سیکنڈ، اکھ سیکنڈ، مےٚ اوس تھوٚومُت یَتھ منٛز فونَس۔ نہ حظ، یہِ حظ چھُ فونَس منٛز۔ نہ، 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 یہِ چھِ واریاہ رقم۔ نہ حظ، وۄنۍ واریاہ چھا، کم چھا، کیٛاہ چھا؟ دٔستی وَن، دٔستی بٕتھِس لگاو ہوے۔ وَن دٔستی۔ 55,000 رۄپیہِ، 55,000۔ 55، لیکھ أمِس 60، لیکھ 60، نہ، یہِ بِچور غریٖب، یہِ بِچور غریٖب۔ مۄختار احمد، 55 دارُس۔ نہ، اَدٕ 55۔ 5000 گٔے اَسہِ ٹِپ۔ ترٛاوُس لَچھ، ترٛاوُس لَچھ، لیکھ 50 بدلہٕ لَچھ۔ گوٚو لَچھ رۄپیہِ۔ ژےٚ چھے الگٕے خوشی آز بٕتھِس پٮ۪ٹھ۔ دٔلیٖل کیٛاہ؟ اَدٕ ژٕ ما چھُکھ بیکل؟ لَچھ رۄپیہِ لٔگۍ بٕتھِس۔ لَچھ رۄپیہِ لٔگۍ۔ لایہِ، لایہِ۔ اَدٕ سالا کیٛاہ لایہِ؟ وۄتھ تھوٚد، صُبحن یی زِ سکلی سُلی، مےٚ گژھِ نہٕ نیت۔ وٕنکٮ۪ن چھِ رَٹٕنۍ کینٛہہ نا؟ وٕنکٮ۪ن تھوٚو مےٚ زَن، مےٚ ما اوس حِسابٕے تھوٚومُت۔ حِساب اوس نہ۔ ہے، ژےٚ ووتُے، ہے، پٔتِم، ہے، 4 ؤری وٲتۍ ژےٚ یہِ حِساب کران، ہے، بہٕ دِمَے، بہٕ دِمَے۔ کر دِکھ پتہٕ؟ بہٕ کرے کینسل وٕنۍ۔ سارنٕے دِمہٕ بہٕ، ژےٚ یوت دِمَے نہٕ۔ ژےٚ ووٚنُے مےٚ صُبحن واتٮ۪کھ ژٕ سُلی۔ کٔژِ بجہِ، کٔژِ بجہِ؟ گاش پھل ووٚنُے۔ ٹایم دِتھ۔ 7 بجے صُبحن گژھکھ ژٕ آسُن دروازس تل۔ بہٕ ووتسے دروازس تل۔ چیک رٹکھا کِنہٕ نقدٕے؟ نہ، نقد، نقد۔ نیر خۄدایس حوالہٕ، نیر خۄدایس حوالہٕ۔ Roll number 3۔ بِلکُل، رول نمبر 3 کم۔ ہتو وۄنۍ السلام علیکم ورحمۃ اللہ۔ وعلیکم۔ ہتو احسان چھا؟ اہن حظ، اصل خٲرٕے پٲٹھۍ چھا؟ اوا لگے شُکر۔ فون کریاتھ ژےٚ نا؟ اوا فون کریاو مےٚ۔ اتہِ دِ اکھ حسابس نظر کیٛاہ اوس ژےٚ اتہِ مےٚ؟ حساب نا، حساب آیاس بہٕ گرِ، ژےٚ کریاتھ نا فون، مےٚ اوس پتہ، مگر ژےٚ انکھ یِہوے فالٹا، انکھ ژٕ حسابُک نا۔ کیٛاہ آو، کیٛاہ آو؟ حساب چھُ 1.5 لچھ رۄپیہِ۔ 1.5 لچھ دار۔ لیکھ أمۍ سُنٛد 1.5، لیکھ أمِس 2 لچھ۔ 1,65,000۔ 1 لچھ۔ نا، لگیو، ژٕ کر مہربٲنی۔ 15,000 گٔے چٲنِس لیاقتس۔ نا، ژٕ ترٛاو مےٚ پننُے 1.5 لچھ۔ بہٕ چھُس دپان 15,000 گٔے چٲنِس لیاقتس، نیٚچوِس چٲنِس لیاقت صٲبس۔ 15,000 گٔے تٔمسٕے، تٔمِس دارہا بہٕ تِم۔ اَسا تُل، ترٛاو سُہ۔ اوا۔ لیاقتس گٔے 15,000۔ 15,000۔ اوا، أمۍ سُنٛد۔ اوا۔ ژٕ نِکھ اِنشاءاللہ، کوٗشِش کٔرۍ زِ مِڈ نایٹس منٛزٕے۔ نٮ۪صٕف بہٕ آیاس گرِ أتھۍ، مےٚ دوٚپ، أتھی دِ کھڑا کھڑا، وۄنۍ کتہِ ٲس مےٚ پتہ؟ ہتا ییٚتھی کیٛاہ دِمے یہِ؟ کیٛاہ ییٚتھی دِنُک چیٖز چھا یہِ؟ اَدٕ کیٛاہ چھُ ییٚتھی دِنُک چھُ؟ چَک دِمو سا چَک۔ ہتا ییٚتھس نا۔ وَل تیٚلہِ، وَل۔ ژٕ یی زِ راتلہِ۔ کوٗشِش کٔرۍ زِ ژیٖری پہم یِنٕچ، جلدی۔ ٹھیٖک۔ بوٗزتھا؟ ژٕ جلدی نا؟ اوا۔ روتلی۔ اوا، روتلی۔ ژٕ نِزِ نقد یِم پونٛسہٕ۔ ٹھیٖک۔ کیٛازِ مےٚ ہیٚکہِ روتلی گٔژھِتھ آز پونٛسن ہٕنٛز بٲرِش۔ ٹھیٖک۔ ییٚتہِ پھٹن آز لبہٕ وۄتھ لگان۔ نیر رۄبس حوالہٕ۔ مگر یی زِ ضروٗر، نیر۔ مےٚ پیٚیہِ 12 بجہِ یُن، 12 بجہِ۔ ژٕ وَن تہٕ مےٚ بیتاب ویلی اگر ہوٹلا ہٮ۪مو، کیُتھ پیٚیہِ؟ نہ، واریاہ اَصٕل ہے، تَتہِ چھِ بھیٖڑ آسان واریاہ اَصٕل۔ آسان چھا؟ اگر ہیٚیَکھ ہتا بھیٖڑ ترٛٹھ، اَسہِ کیٛاہ لُکن خٲطرٕ چھِ، أسۍ آسو پانہٕ گژھان بارٕنۍ زٕ، ترٛاوان لڑاکھ۔ یوٚت ژٕ تہٕ بہٕ گژھو۔ نہ، نہ، اَسہِ کیٛاہ، اَسہِ چھا ہُہ ہوٹل کٲم، اَسہِ کیٛاہ یوٚت لُکن خٲطرٕ چھُیی نہٕ۔ کیٛاہ لُکن خٲطرٕ بیکل؟ یوٚت ژےٚ تہٕ مےٚ خٲطرٕ۔ مگر حبیبو، اکھ کتھ ؤنۍ تو مےٚ، حساب کاپی تہِ آے فُل۔ آے نا۔ یِم پونٛسہٕ کتیُک چھِ؟ پونٛسہٕ ہا؟ اوا۔ اے بیکلا، وۄنۍ وَنے بہٕ راز۔ کٲنٛسہِ نِش نہ بوزِ۔ تو ژےٚ چھُے نہٕ مےٚ پٮ۪ٹھ بھروسہٕ؟ نہ، کٲنٛسہِ نِش ژٔر ژَلہِ نہٕ۔ تو مےٚ ژھٕنۍ نوکری ترٛٲوِتھ چانہِ موٗجوٗب، ژےٚ چھُو باسان بہٕ وَنہٕ بیٚیہِ کٲنٛسہِ؟ اے لگے، ہتا بھروسہٕ چھُے ژےٚ مےٚ پٮ۪ٹھ۔ مون کر مےٚ ہاو پونٛسہٕ۔ ژےٚ مےٚ پٮ۪ٹھ۔ تو بہٕ چھُس تیوٗت بے توبہٕ۔ یہِ گوٚو میون گوٗگل پے۔ چھا 51 رۄپیہِ؟ نو، اَتہِ 51 ٹوٹل۔ 51 ڈبل، ٹرپل، 6 فُل، 8 فُل، 10 فُل کران نا بہٕ یہِ راتلی۔ کِتھو پٲٹھۍ؟ یہِ گوٚو ڈرٛیٖم الیون۔ اوا، یہِ گوٚو آز لگن 51، صُبحن آسن 3 کرور اکاونٹس منٛز۔ حبیبا، وسیبا ترٛٹنو، ژےٚ زن گٔیے یِم 51 تہِ اوٗرۍ۔ ہتا، حبیب لاگ ٹیٖم، پتہٕ گژھِ اوٗرۍ۔ ہتا بیکل ما چھُ گوٚمُت؟ حبیبا، بہٕ اوسُس نوکری کران، رۄپیَس 30,000 اوسُس زینان۔ میٲنِس خانس چھُنہٕ ڈوٹھ۔ مگر ژےٚ ہا چھُکھ فقیٖر۔ نو فقیٖر۔ بہٕ کیٛازِ چھُس دپان کٔشیٖر کیٛازِ چھِ پتھ پتھ لمان؟ ییٚلہِ ژےٚ ہی متے یِم 30,000 پٮ۪ٹھ گٔے خۄش، 3 کرورن سۭتۍ چھُے نہٕ خۄیی۔ صُبحن ییٚلہِ 3 کرور، بہٕ چھُس دَپان، یہِ پین کارڈ وین کارڈ، دَپان، اَتھ گژھِ آسُن کیٛاہ تام کاکد۔ نو، کاکد ہے گژھِ نہٕ آسٕنۍ، اَتہِ وٕچھ یہِ ہارٹُک دوا پھوٚل، مےٚ ہا کوٚر ہارٹَس اچانک دگ۔ ییٚلہِ صُبحن یِن نا، بہٕ چھُس دَپان، ہارٹ اَٹیک گژھِ یُن۔ بینک والٮ۪ن سۭتۍ آسہِ کَتھ تھاوٕنۍ کٔرِتھ۔ کیٛازِ منیجر گژھِ نہٕ پَتہٕ پَگاہ گژھُن کَنفیوٗز، ہے، أمِس گٔے خبر کَتہِ پٮ۪ٹھ فنڈِنٛگ، أمِس آیہِ کَتہِ تام پٮ۪ٹھ پونٛسہٕ، الگ الگ کنٹریو پٮ۪ٹھ، پَتہٕ دَپن ژوٗر چھُ۔ اس لیے چھُ اَتھ کالَے کَرٕنۍ اِمداد۔ أڑۍ پونٛسہٕ ترٛاوناوے بہٕ چٲنِس اٮ۪کاوُنٛٹَس۔ تہٕ نو، مےٚ ترٛاو، مےٚ ٲس نوکری سۄ۔ تۄہہِ ٲس یا ترٛٹھ، ژٕ کیٛازِ چھُکھ لاگان غریٖب؟ ووٚنُے نا واتن نا پگاہ 3 کرور۔ وَلہٕ، وَلہٕ، واتن نا۔ 10 رۄپیہِ اَنو ہوٚتٮ۪ن سِگریٹ جورا چَمو۔ مےٚ کَتہِ چھے؟ مےٚ گوٚو ٹٮ۪نشن۔ 51 آس یَتھ پٮ۪ٹھ تہِ آسان ناو أکِس بوٗزُم۔ چٲنی درٕے ماسی ہوت چندس۔ یہِ لگان تٔج وٕج کرنس دندس۔ دوٚپمی، ژٕ کر کٲم۔ ٹیٖمس چھِ وۄنۍ نظر تھاوٕنۍ۔ یُتھ یِم رنہٕ کرن، ژٕ ٲسۍ مےٚ ونان۔ بہٕ ہا ونہٕ نہٕ، میٲنۍ کٲمٕے چھِ یی۔ کیٛازِ؟ ہتو، وَن تۄہہِ وۄنۍ دِلو جان اتھ پٮ۪ٹھ نظر تھاو۔ 3 کرور چھِ اَسہِ زیٖنِتھ اٮ۪کاوُنٛٹس منٛز۔ ژٕ کر حصے ہوت وۄنۍ۔ بیکلا۔ وۄنۍ پٮ۪ٹھے ووت حصہٕ کران، تِمے قرضہٕ والٮ۪ن دیُتُتھ نکھٕ ژےٚ وٲلِتھ۔ لاین اپ کیٛاہ پکو؟ نہ، مےٚ سٲری پٕلیر چھِ۔ آے، ترٛٹھ چھے، ژےٚ چھُے کیپٹنٕے گۄڈٕ نٮ۪بر اَتہِ۔ ہاں۔ أکے چھُنو کیپٹن نٮ۪بر۔ یہِ کیٛاہ چھُ تھوٚمُت بولر بیٹسمین بدلہٕ؟ کیپٹن تھاوُن یہِ، یہِ تھاوُن وایِس کیپٹن۔ آو۔ ہتو۔ مگر اکھ کتھ وَنَے، ییٚمہِ حساب ژےٚ ٹیٖم چھُے نا، اَمہِ حساب چھُ مےٚ باسان یِم 51 تہِ گژھن اوٗرۍ۔ ہتا تَلہ تھۄکھ پیٚیی، ہتا کر ژھۄپہٕ۔ یا چھِ اَپشُکُن مہٕ کر گۄڈٕنِکی پٮ۪ٹھ، کَتھٕ مہٕ کر وٲل دول کینٛہہ۔ ییٚتہِ وۄنۍ گۄڈٕنِکی پٮ۪ٹھ رُت سونٛچو، رُتُے میلہِ۔ یوٚدوَے 3 کرور یِن نا، مٲلۍ سٕنٛز ترٛاو 1100، پننہِ چندٕ ترٛاو 1100 ہوٚتٮ۪ن مسجد شریٖفس اگر ژٕ زینکھ۔ اَدٕ باورٕ ما چھُ گوٚمُت زیننا؟ او میٲنِس تقدیٖرس سۭتۍ تاوَن زیننا؟ ژھُنُتھ ژےٚ۔ بہٕ زٕ لَلیوَن۔ وٕچھو تو، لوگو میچ، وٕچھ، چھُسا بہٕ گۄڈٕنِکِس نمبرس پٮ۪ٹھ؟ یہِ حظ چھُ گۄڈٕنِکِس نمبرس پٮ۪ٹھ سٲری آسان۔ کیٛاہ حظ چھُ؟ سٲری، یُس گۄڈٕنٮ۪تھ چھُنا لاگان ٹیٖم، سُہ چھُ گۄڈٕنِکِس نمبرس پٮ۪ٹھٕے آسان۔ اچھا، یِم چھِ گۄڈٕنٮ۪تھ آسان گۄڈٕنِکِس نمبرس پٮ۪ٹھ۔ ژٕ تہِ چھُکھ گۄڈٕنِکِس نمبرس پٮ۪ٹھ۔ اَدٕ تھاو نظر، أکیٛاہ ووت تہٕ میون کیپٹن تہٕ وایِس کیپٹن، تہٕ أکیٛاہ ووت اَتہِ شبنم گِل۔ ہم تہٕ وۄنۍ گٔے۔ تھاو تہٕ نظر، یہِ کَرِ نا ہَتھ۔ أمِس تہٕ کیٛاہ بہٕ روٚٹُکھ کیچ۔ أمۍ سٕے اَکے۔ یہِ ہا گوٚو یِہوٚے آوُٹ۔ ہے، ؤژھ وۄنۍ ترٛٹھ۔ حبیبہ، حبیبہ، أمِس ووت تاوَن، سُہ ووت میٲنِس گرس وۄنۍ تاوَن۔ چھِ ممکِلہ، پیوٚو یو خانہٕ وٕجٲڑی گٔے یو تہٕ۔ نہ، وُنہِ چھِنہ 10 پٕلیر چھِنہ، 10 زن کوٚر کینٛہہ کمال۔ نَو پٕلیر، وُنہِ چھِ نہ، اَتہ وُنہِ آے نَو پٕلیر۔ بہٕ حظ چھُس وۄنۍ دَپان، اگر پوٗنٛژمِس نمبرس پٮ۪ٹھ تہِ یِکھ رۄپیَس 50,000 تَرنی۔ کیپٹنن دِتۍ پانٛژھ پویِنٛٹ، ہُم تہِ دِتن پانٛژَے پانٛژَے۔ نہ، وۄنۍ 100 100 پویِنٛٹ چھِ پٮ۪وان نیُن۔ ہاں؟ اَدٕ کیٛاہ حظ چھُ پٮ۪وان؟ پانٛژو پویِنٛٹو سۭتۍ کیٛاہ گژھِ؟ نہ بہٕ گٲلۍ۔ نہ، مےٚ گۄڈَے گوٚو کیپٹنٕے فیل۔ نہ بہٕ گِنٛدان چھُ یہِ پٕلیر۔ اہن، ترٛٹھ۔ مگر مےٚ چھُنہ گوٚمُت مٔشتھٕے رَٹُن۔ دوٚپُے بہٕ نیرا۔ کیٛاہ حظ یہِ؟ 8 بجے روتلہِ ہٕنٛز۔ ہتا، ژٕ نیرکھا؟ اَوا۔ بہٕ اوسُس دَپان راتھ گُزار اَتہِ ییٚتہِ۔ ناو۔ وۄنۍ کر کٲم، نیرکھٕے؟ اَوا۔ فوٹو اکھ کٔرۍ زِ پَنُن سینڈ لۄکُٹ پَہَم۔ کیٛاہ حظ یہِ؟ کیٛازِ؟ پگاہ ما چھپہِ میون فوٹو اَتہِ ڈرٛیٖم الیونَس پٮ۪ٹھ؟ میون آسہِ یُتھُے بوٚڑ، بۄنہٕ کَنہِ تھاوو چون تہِ اَسہِ لۄکُٹ پَہَم۔ میون کیٛازِ لۄکُٹ؟ ژےٚ ما چھے ڈگری؟ ڈگری ما چھے؟ بیٚیہِ ما لوگ چانہِ پٮ۪ٹھ، مےٚ لوگ نا میانہِ پٮ۪ٹھ۔ یہِ گژھِ آسُن لوگمُت ییٚمہِ سٕنٛدِ پٮ۪ٹھ لاگن تٔمۍ سُنٛدُے فوٹو۔ اگر چلیو میون آسہِ پگاہ یِتھ کٔنۍ فوٹو بٕتھِ، ڈرٛیٖم الیون کے سوچھ، نہ، سوچھ، سوچھ بھارت۔ تو ژٕ ہاو گوٚو لیٹرِن، پیٚیو کاس تٮ۪مبر۔ تُل بہٕ ہاوٕ یِمے صُبحن early in the morning بیٚہو نیر، نیر، وۄنۍ ژَلہِ خبر کیٛاہ پھکھ نیٖرِتھ۔ نہ، اکھ چیٖز وَنَے مےٚ، مےٚ باسان مےٚ چھِ پننی أچھ مٔکٕر۔ میانہِ أچھ سۭتۍ گژھِ لبہِ زوٚد، اتھ چھنہٕ کتھٕے۔ نہ، أمِس آسہِ شُبمن گِلس ژلہِ کرٛیٚہنہٕ ماز نیٖرِتھ۔ یِمن ہے پٕلیر، اس لیے کرٕ بہٕ کٲم، فون تھاوٕ بہٕ بنٛد۔ وۄنۍ وٕچھٕ بہٕ انشاءاللہ صُبحن سیوٚدُے، مۄکلاو بہٕ پتہٕ یِمن سۭتۍ حساب پِساب۔ پین کارڈ when card تھووا مےٚ؟ ہے، السلام۔ تہٕ ییٚمِس ہے وایبریشن، حبیب صٲب، ہے، حبیب صٲب، السلام علیکم۔ تُہۍ ما آیوٕ پونٛسہٕ ہٮ۪تھٕے یوٗرۍ؟ نہ حظ، پونٛسہٕ ہٮ۪تھ، پونٛسہٕ نِنہِ آس نا۔ ژٕ چھُکھا اَتھ ٹھیٖک؟ اہن حظ۔ یوٗت سُلہِ کوٚت ووت؟ نہ، ژےٚ دوٚپُتھ نا صُبحن یی سُلی، پتہٕ ما گژھِ ییٚتہِ بھیٖڑ زیادٕ تہٕ۔ نو گاش پھٔلۍ ہن۔ نہ حظ، پھوٚل نا۔ ہا؟ اَوا، پھوٚلے۔ کیٛاہ اوس چون؟ مے کالے وَنیٛاے، ژےٚ دَپیٛاتھ نا پَتہٕ 5000 دِمَے علاوٕ، 60000 دِمَے۔ نہ، دِمَے ہے۔ دِ تیٚلہِ۔ کیٛاہ اوسُم نا، کیٛاہ چھِ اَتھ وَنان؟ گۄڈٕ کَڑٕ بہٕ یِم پونٛسہٕ نا، یِتھَے کٔنۍ کَتہِ یِم کَڑٕ نا یِم منٛز گۄڈٕ۔ اَوا، کَڑ، کَڑ نا، ٹرٛانسفَرٕے کَر مےٚ وۄنۍ ڈایریکٹٕے۔ میٛٲنِسٕے اٮ۪کاوُنٛٹَس کَر، میٛٲنِسٕے نہ، کَتہِ ہٮ۪کَے ترٛٮ۪شوَے کَرور ژےٚ کٔرِتھ؟ نہ، مےٚ کَتھ چھِ کَرور ترٛاوٕنۍ؟ مےٚ ترٛاو رۄپیَس 60000، بہٕ نیرٕ گَرٕ، مےٚ چھِ کٲم واریاہ۔ کیٛازِ؟ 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 نہ، مےٚ وَن دٔلیٖل۔ ہتا کٔر مےٚ کٲم کالہِ۔ کیٛازِ؟ ہتا مےٚ ہارِ وۄنۍ چھِ پننہِ 51 تہِ۔ تو اوس یہِ ترٛٹھ۔ ژےٚ اوس تو ڈرٛیٖم الیونَس پٮ۪ٹھ لوگمُت میچ تہٕ اَسہِ دوٚپُتھ بہٕ دِمہو 60000 تہٕ 70000۔ ہتا مےٚ ٲس وۄنۍ یِہوٚے، مےٚ ٲس پَتہ بہٕ زینہٕ، مےٚ وٕچھو راتھ خواب۔ ہتا مےٚ اوس ہُہ یار تہِ کران فون، ہے مےٚ دوٚپُن صُبحٲے یی۔ بیٛاکھ اوس کران فون، مےٚ دوٚپُن نہ ژےٚ لٲگِتھ تاونَس سۭتۍ۔ ژٕ کر کٲم، ژٕ یی شامن۔ کیٛازِ بہٕ تہِ ژَلہٕ وۄنۍ شام تام، ہُم آسن نہ پکان، اوس وۄنۍ ترٛٹھ۔ تہٕ وۄنۍ ژےٚ دِ ترٛٹھ، نہ ژےٚ خراب۔ دوٚیمِس پورَس ہتا مےٚ ہسا دارِ کِنۍ نیرُن کوٚر مےٚ وۄنۍ گٲلۍ بَے دوٚیمِس پورَس، مےٚ ژیٖٹِنۍ گژھِ ہا بۄنہٕ کَنہِ۔ نہ، وۄنۍ چھُ کھٔٹۍ بِہُن۔ حبیبا، نو حبیبا گوٚوُے کیٛاہ؟ ہتہٕ حظ، پرٛزنو تہِ حظ۔ آو نو پرٛزناوَتھ نا، بٕے پرٛزناوَتھ نا۔ ہتا میون کَرٮ۪کھ نا چارٕ وۄنۍ۔ کیٛاہ؟ نو، ژےٚ کالہٕ مےٚ دوٚپُتھ، وۄنۍ دِمَے ژےٚ بہٕ لَچھ رۄپیہِ تنخواہ۔ تَتہِ ہارِ پننہِ 55 تہِ۔ دوٚپ مےٚ، یَتھ ترٛٹھ نا، میٛانہِ ڈِپارٹمٮ۪نٛٹ والٮ۪ن کَرٮ۪کھ نا وۄنۍ فون۔ ڈِپارٹمٮ۪نٛٹ والٮ۪ن بہٕ ہاو کَرَکھ زارٕ پار۔ مہربٲنی کر، نٮ۪برٕ چھِ تیٖژ لٮ۪کہٕ وَسان۔ کیٛاہ حظ یہِ؟ گام تام چھِ یِوان کٔنۍ رَلان۔ ہاں؟ چھُے نو، کالے تھوٚو نیب صُبحن ییٖزیو۔ ترٛٹھ زَن چھُس بہٕ شاہ رُخ خان، بہٕ چھُس نیران نٮ۪بر یِتھ کٔنۍ ہاونہِ تہٕ تُہۍ چھِو دروازَس تَل پرٛاران۔ بہٕ چھُس دَپان، ژٕ نیرَکھ وۄنۍ لیٹریٖن پِشاب کَرنہِ، نیرَکھ کِتھ پٲٹھۍ؟ کیٛازِ قرض دار چھِ تیٖتۍ بۄنہٕ کَنہِ۔ نو، نیر پَکھ۔ تہٕ بۄنہٕ کھار تیٚلہِ ٹیٖن۔ بہٕ ہاو کَرٕ ہا پِشاب۔ نو، نٮ۪بر نیرَکھ نا۔ ہتو کَپٲرۍ ژےٚ یِم بہٕ لَگاو دارِ کِنۍ پانہٕ یَپٲرۍ تہٕ پھاٹناو پانہٕ أتھی۔ اچھا، باورٕ ما چھُ گوٚمُت؟ کیٛاہ گوٚو بیٚکھ وَلو ژٕ؟ پَکھ وٕچھو کیٛاہ گژھِ۔ نٮ۪بر کُن نیرو، اَتی دِمو۔ میٛانہِ خۄدایا، تۄہہِ کٔر یِمو گٲڑۍ نہ؟ ہے، ہے، سُہ ژوٚل سُہ چھُ اوٗرۍ۔ ہے، سُہ چھُے نہٕ ییٚتہِ۔ دَپ مےٚ، سُہ چھُے نہٕ ییٚتہِ۔ حبیبہ، آواز بدلاونَس نہ گژھِ نہٕ وۄنۍ کینٛہہ۔ اَتھ پیوٚو ژھیٚڑِ دَب پیوٚو اَتھ۔ چلو، ییٚمہِ نِش واتناو بہٕ۔ کَتھ چھے؟ ژٕ ژَلکھ کَپٲرۍ؟ مےٚ باسان، کر کٲم، ژھٕن ژٕ نِترَکھ کٕنِتھ۔ ما واتنہٕ ٹاس ترٛاو یِمو نو۔ پرٛارٕ وَن ہُتٮ۪ن ژٕ پرٛارٕ۔ سُہ نہ چھُے ییٚتہِ، سُہ چھُیی نہٕ ییٚتہِ۔ ہہ؟ سُہ چھُیی نہٕ ییٚتہِ۔ نہ، یہِ کیٛازِ اوس بنٛد دروازٕ؟ یہِ کیٛاہ؟ سُہ ووت وۄنۍ ہُپٲرۍ، دارِ کِنۍ ووت سُہ بۄن۔ نہ، یہِ دوٚیِم پور چھُ۔ سُہ ما سُہ ووت خۄدکٔشی۔ تٔمِس حظ چھُ ہینٛڈ لٲگِتھ، ہینٛڈ، ؤلِو یُکُن پَہَن، ؤلِو، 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 ؤلِو۔ نہ، ؤلِو۔ کیٛاہ ؤلِو؟ تُہۍ وٕچھِو حظ۔ کیٛاہ ؤلِو؟ السلام علیکم۔ دروازٕ کیٛاہ ہے؟ کالس 50 ساس بَرُن لَچھ۔ یہِ چھُ اَصلی۔ کر دِ۔ بہٕ درٛاس توٗرۍ تُہُنٛدُے۔ وَل دِ۔ کیٛاہ؟ ترٛاو لَچھ۔ یہِ کیٛاہ؟ تھۄکھ، تھۄکھ۔ ہے، ژٕ منیجر، ہے۔ منیجر۔ بہٕ کُس منیجر؟ مےٚ ٲس گورمٮ۪نٛٹ نوکری۔ أسۍ چھِ وَنان، کیٛاہ کَرٕ؟ بَلاے تُہُنٛد تَبیل چھِ بَلاے بادشاہ۔ نہ، بہٕ لوٚگُس وۄنۍ چکرس۔ کیٛازِ؟ بٔلۍ، بٔلۍ۔ ہے، کیٛازِ؟ مےٚ دِ پننُے 50 ساس دِ۔ ہو، منیجرس سۭتۍ کٔرِو تُہۍ کَتھ۔ ہو، ژَلَکھ گۄڈٕ۔ تُہۍ کٔرِو مےٚ سۭتۍ کَتھ۔ منیجر، نہ، ژٕ چھُکھ اَصلی دروٗ۔ أمِس آو۔ بہٕ وَنہٕ نا کیٛاہ پٲٹھۍ زیادٕ کینٛہہ۔ نو، کَتھ بوٗزِو نو، پیٚیہِ وۄنۍ ترٛٹھ۔ ییٚمِس آو پِشاب، أمِس آو پِشاب، پِشاب تہِ دیٖہُس نو کرنہٕ، بِہِو پَتھر، بِہِو۔ وۄنۍ وَنَے بہٕ کَتھ اَکھ۔ چلو، اَکھ وۄنۍ۔ سُہ آوُے نہ اورٕ، دٔپۍزٮ۪س تِم درٛاے۔ کینٛہہ چھُنہٕ پَرواے۔ نو، نال ترٛٲوِم یَلہٕ۔ زَن ہے چھُس بٕے کَران۔ مےٚ تھوٚوُے۔ ژھۄپہِ، ژھۄپہِ۔ وَن لَگیو حبیب۔ درٛایو۔ درٛایو۔ کیٛاہ یہِ چھُ کران باورٕ کوٚر مےٚ کھوٚت اورو چھِ یہِ حالت۔ اورو چھِ السلام علیکم۔ ہے، تی اوس حظ وَنان یہِ تھٲیِو۔ پَتھر، پَتھر۔ اَہَن حظ۔ کیٛاہ زنٛگ ہا؟ ہے، دِ، ژَٹوے۔ کیٛاہ کَرِ اَتھ ژےٚ؟ ژَٹوے۔ ہے، کیٛاہ ژَٹہوم؟ کیٛاہ ژَٹہوم؟ زنٛگ ہا؟ کیٛاہ ژَٹہوم؟ کیٛاہ ژَٹہوم؟ کیٛاہ ژَٹہوم؟ زنٛگ ہا ژَٹوے، کیٛاہ ژَٹہوم؟ گام چھُ ژھٕنان تھۄکہٕ گام۔ خبر کیٛازِ آے۔ کالہٕ پگاہ چھُ وُہرٲے۔ ژےٚ کیٛاہ چھِ؟ کالہٕ پگاہ چھُ وُہرٲے یِوان، گام چھُ تھۄکہٕ ژھٕنان۔ تِم کٔژِ ژےٚ ژھٕنۍ؟ ہے، کٔمِس؟ مےٚ کیٛاہ ژھٕنن؟ مےٚ کیٛاہ ژھٕنن؟ بہٕ اگر سُہ وَنس یی پَلو ترٛاوَے، ننٛگَے ترٛاوہوکھ۔ ننٛگَے ترٛٲوۍتو وٕنکٮ۪ن تہِ، ننٛگَے ترٛاوَے، مےٚ کیٛاہ نیرِ مےٚ وۄنۍ پونٛسہٕ؟ مےٚ کیٛاہ 60,000، مےٚ کیٛاہ 60,000 چھا یٔڈ بٔرِتھ؟ شامَن ییٖزیو، شامَن، شامَن۔ کیٛاہ ڈیٹ تھایَتھ ژٕ وۄنۍ؟ کیٛاہ ڈیٹ تھایَتھ؟ ڈیٹ۔ شامَن ییٖزیو، شامَن، شامَن، شامَن۔ ٹایم برابر۔ 9 بجے شامَن۔ 9 بجے۔ 9 بجے اگر نہٕ تَمہِ ساتہٕ ٲسی، مےٚ وَن۔ مےٚ وَن، یِتھ گٔے کَپٹاوَتھ۔ ہتا کیٛاہ، ہتا کیٛاہ؟ فِراک یَزار چھَو تہٕ کَپٹاے ہے؟ یہِ چھو پوٗچ۔ تۄہہِ کیٛاہ چھُو وَنان چوبَن؟ تۄہہِ کیٛاہ چھُو وَنان چوبَن؟ تۄہہِ کیٛاہ چھُو چوبَن وَنان؟ ژٕ کیٛاہ چھُکھ لایق؟ 35,000۔ تۄہہِ ووٚنمُو شامَن، شامَن۔ 35,000 لوگ۔ اَکھ دٲرِو پونٛسہٕ، بیٚیہِ چھُ جواب دِوان اورَے۔ ییٚمِس بونہِ آسہِ 9 بجے وٲتۍ أسۍ۔ نیرا، نیرا، ژےٚ کَتہِ مےٚ باورٕ؟ اوے، ژےٚ کیٛاہ چھُ ووٚنمُت باورا ییٚتٮ۪ن یِم چھِ ییٚتہِ؟ نو، ہووی نا اِشارٕ یِتھ پٲٹھۍ، ژےٚ ییٚلہِ نہٕ وُچھتُے، ژٕ درٛاوُکھ ژرٛٹھ کٔرِتھ اَندر أژِتھ۔ تھاو، کینٛہہ نہ چھُ پَرواے۔ مہربٲنی کٔرِتھ، مےٚ گٔے وۄنۍ پننٮ۪ن ہٕنٛدۍ تسلے، وۄنۍ وَل یِہُنٛدُے نکھٕ۔ بہٕ چھُس دَپان، آز دِمو نایٹ پہلگام۔ نو، ییٚتہِ تۄہہِ۔ ہتا، یِمن تھاو نا 9 بجے نیب، یِمے ییٚتہِ ژُٹنی، یِمے شامن نِکراینی۔ ترٛپالن تَلو بیٚہمو ہُتہِ ڈانٛجہِ منٛز۔ تہٕ پہلگامو بیٚہمو کُنہِ ٹٮ۪نٛٹس پٮ۪نٛٹس پٮ۪ٹھ، أتھی آڑس واڑس منٛز۔ ہوا آسی پکان، فاروقُن نیٚچوٗ بیٛاکھ۔